بیٹے، ہاں بیٹا، اَمہِ پتہٕ کرن بہٕ بیٹا کوسچن نمبر 14 ڈسکس، یعنی نو بیٹا، کوسچن نمبر 10 کرن بہٕ بیٹا ڈسکس وۄنۍ۔ یعنی بیٹا، یُس زن بیسِکلی ٹاپک یُس زن چھُ اَسہِ، سُہ چھِ أسۍ بیٹا پران ایکچولی سیمپل سپیس۔ یعنی یُس زن ٹاپک چھُ بیٹا، that is sample space. ہاں بیٹا، یعنی یُس زن ٹاپک چھُ بیٹا، that is sample space. تہٕ اَمہِ پتہٕ کیٛاہ کرٕ بہٕ بیٹا؟ یعنی اَمہِ پتہٕ نِمن بہٕ بیٛاکھ اکھ کوسچن، یُس زن بیٹا کوسچن نمبر 10 چھُ۔ مگر تَمہِ برونٛہہ پاو بہٕ تۄہہِ بیٹا یاد کہِ سیمپل سپیس معنی کیٛاہ گوٚو۔ ہاں بیٹا، مےٚ چھُ تۄہہِ ووٚنمُت کہِ سیمپل سپیس معنی کیٛاہ گوٚو، یعنی یہِ ہسا گوٚو set of all possible، set of all possible outcomes of an experiment۔ یعنی بیٹا، یُس زن تُہۍ ایکسپیرمنٹ چھِو کران، یعنی میتھمیٹیکل ایکسپیرمنٹ، چاہے کوین کٔرِو تُہۍ بیٹا ٹاس، یا بیٹا ڈاے کٔرِوُن تُہۍ رول، أتھۍ چھِ أسۍ وَنان بیٹا ایکسپیرمنٹ، یُس زن مےٚ آلریڈی انٹروڈکشن پارٹس منٛز تۄہہِ سۭتۍ ڈسکس کوٚر۔ پتہٕ وَنے مےٚ تۄہہِ یہِ تہِ بیٹا کہِ یُس زن ایکسپیرمنٹ چھُ، اَتھ چھِ زٕ ٹایپس۔ اکھ گوٚو بیٹا رینڈم ایکسپیرمنٹ تہٕ بیٛاکھ وَنیو مےٚ یُس زن ساینٹِفک ایکسپیرمنٹ چھُ، یعنی یُس زن تُہۍ سکوٗلس منٛز چھُو بیٹا لیب وغیرہ ییٚمہِ ساتہٕ تُہۍ کران چھِو، یا یُس زن تتہِ ایکسپیرمنٹ چھُو تُہۍ بیٹا کران، یعنی ییٚمہِ زن آوُٹ کم چھُ بیٹا آسان، یعنی میتھڈ تہِ فِکسٕڈ، کنڈِشن تہِ فِکسٕڈ، تہٕ یُس زن آوُٹ کم چھُ آسان، سۄ تہِ چھِ بیٹا آسان فِکسٕڈ۔ بیٛاکھ گوٚو بیٹا رینڈم ایکسپیرمنٹ، سُہ چھُ مےٚ تۄہہِ ووٚنمُت۔ یعنی بیٹا یتھ منٛز کیٛاہ آسہِ، یعنی سُہ ایکسپیرمنٹ ییٚمہِ چہِ آوُٹ کمز، یعنی بیٹا یِم زن تَمہِ چہِ آوُٹ کمز آسان۔ فار ایگزامپل، کوین کٔرِو تُہۍ بیٹا ٹاس، تۄہہِ چھِ پَے اَتھ منٛز چھِ ہیڈ تہٕ ٹیل، مگر بیٹا یہِ چھِنہٕ أسۍ ہٮ۪کان پرٛڈِکٹ کٔرِتھٕے کہِ کۄس آوُٹ کم ہیٚکہِ آکر گٔژھِتھ ایگزیکٹلی یِمو دۄیو منٛز۔ یِتھے پٲٹھۍ بیٹا مےٚ چھِ سیمپل سپیس چھِ مےٚ آلریڈی تۄہہِ سۭتۍ ڈسکس کٔرمٕژ۔ یِتھے پٲٹھۍ یُس زن وۄنۍ کوسچن نمبر بیٹا 10 چھُ، یہِ کوسچن نمبر 10 تہِ چھُ یعنی بیٹا امپارٹنٹ کوسچن۔ کوسچن کیٛاہ چھُ وَنان بیٹا؟ کوسچن چھُ وَنان، an experiment consists of tossing a coin۔ ہاں بیٹا، یعنی یُس زن امہِ ایکسپیرمنٹُک بیٹا چھُ سٹیج فٔسٹ، اتھ منٛز چھِ أسۍ بیٹا کران، یعنی کوین چھِ أسۍ کران ٹاس۔ یعنی یُس زن یہِ ایکسپیرمنٹ چھُ بیٹا، اتھ ایکسپیرمنٹس منٛز، یعنی یُس زن گۄڈٕنیُک سٹیج چھُ بیٹا، اتھ منٛز سا چھِ أسۍ کران کوین ٹاس۔ ہاں بیٹا، ییٚمہِ ساتہٕ تُہۍ کوین ٹاس کٔرِو، تۄہہِ چھِ پَے یِم زن امچہِ پاسِبل آوُٹ کمز چھِ، یعنی سۄ چھِ ہیڈ تہٕ بیٚیہِ چھِ بیٹا ٹیل۔ یعنی ییٚمہِ ساتہٕ زن تُہۍ کوین کٔرِو بیٹا ٹاس، تہٕ یِم زن امچہِ پاسِبل آوُٹ کمز چھِ بیٹا، یعنی ییٚمہِ ساتہٕ بہٕ کوین کرن ٹاس، تۄہہِ چھِ بیٹا پَے، ییٚمہِ ساتہٕ کوین کرن بہٕ ٹاس، یعنی یِم زن آوُٹ کمز چھِ بیٹا اتھ منٛز، سۄ ہسا چھِ ہیڈ تہٕ بیٚیہِ کیٛاہ چھِ، بیٚیہِ ہسا چھِ ٹیل۔ سٹیج فٔسٹ یُس زن چھُ، اتھ منٛز چھُس بہٕ بیٹا کران کوین ٹاس۔ پتہٕ کیٛاہ چھُ بیٚیہِ ہن ونان اتھ سۭتۍ؟ And then throwing it second time if a head occurs۔ Keep in mind، یعنی بیٚیہِ تہِ چھُس بہٕ بیٹا کران، یعنی سٹیج سیکنڈ یُس زن چھُ، اتھ سٹیج سیکنڈس منٛز کیٛاہ چھُس بہٕ کران؟ یعنی کوین چھُسن بہٕ اگین کران ٹاس، یعنی بیٚیہِ تہِ چھِ مےٚ یہِ ٹاس کرٕنۍ، مگر یہِ چھِ مےٚ ٹاس کرٕنۍ تیٚلہِ اگر زن أمۍ کوینہِ ہوو سٹیج فٔسٹس منٛز، یعنی ییٚمہِ ساتہٕ تۄہہِ گۄڈٕنِکہِ لٹہِ کوین بیٹا ٹاس کٔروٕ، اگر أمۍ گۄڈٕنِکہِ لٹہِ ہوو بیٹا ہیڈ، تیٚلہِ چھِ مےٚ یہِ کوین کرٕنۍ بیٚیہِ تہِ ٹاس۔ ہاں بیٹا، ییٚمہِ ساتہٕ تۄہہِ یہِ کوین کٔرِو بیٚیہِ تہِ ٹاس، تۄہہِ چھِ پَے، یعنی یۄس زن آوُٹ کم آسہِ، سۄ کیٛاہ یی بیٚیہِ، یعنی یا یی بیٹا ہیڈ تہٕ یا کیٛاہ یی، یا یی ٹیل۔ تَمہِ پتہٕ کیٛاہ وَنان؟ If a tail occurs on the first toss، ہاں بیٹا، آن the first toss, یعنی اگر زن سٹیج فٔسٹس منٛز، یعنی ییٚمہِ ساتہٕ تۄہہِ گۄڈٕنِکہِ لٹہِ کوین بیٹا ٹاس کٔروٕ، یعنی ییٚمہِ ساتہٕ مےٚ گۄڈٕنِکہِ لٹہِ ٹاس بیٹا کٔر کوین، اگر أمۍ اَتہِ، یۄس زن یہِ کوین چھِ، یعنی اگر اتھ کوینہِ پٮ۪ٹھ بیٹا آکر گوٚو، یعنی اتھ پٮ۪ٹھ یی بیٹا کیٛاہ؟ ٹیل۔ تیٚلہِ کیٛاہ چھِ مےٚ بیٹا کرٕنۍ کٲم؟ Then a die is rolled once۔ تیٚلہِ کیٛاہ چھِ مےٚ تَمہِ پتہٕ کرٕنۍ بیٹا کٲم؟ تیٚلہِ چھُ مےٚ یہِ ڈاے کرُن رول اَکہِ لٹہِ۔ کیٖپ اِن مایِنٛڈ، یعنی بیٹا سِمپل کوسچن چھُ، یعنی کوسچن کیٛاہ چھُ بیٹا ونان؟ بہٕ تارٕ تۄہہِ بیٚیہِ تہِ اَکہِ لٹہِ، یعنی یُس زن یہِ بیٹا ایکسپیرمنٹ چھُ، بہٕ تارٕ تۄہہِ یہِ بیٚیہِ تہِ بیٹا فِکرِ، یعنی ونان کیٛاہ چھُ۔ بیٹا یہِ چھُ ونان کوسچن، دپان ژٕ کر سا اکھ کوین ٹاس۔ ہاں بیٹا، ییٚمہِ ساتہٕ تۄہہِ یہِ ایکسپیرمنٹ چھُ، یعنی ییٚمہِ ساتہٕ مےٚ اَمیُک سٹیج فٔسٹ نیوٗ، مےٚ کٔر بیٹا کوین ٹاس۔ ہاں، چلو، مےٚ کٔر کوین ٹاس، مگر مےٚ آو أتھی آیڈیا، ہے، اگر ہسا کوینہِ پٮ۪ٹھ آوُے ہیڈ، تیٚلہِ کر سا بیٚیہِ تہِ کوین ٹاس، اَتی بیٚیہِ تہِ ہیڈ تہِ ٹیل۔ اگر زن، یعنی اگر مےٚ اَتٮ۪ن بیٹا کانٛہہ سٹوٗڈنٛٹ چھُ، أمۍ دوٚپ، "سر، اگر کوینہِ پٮ۪ٹھ آو ٹیل، تیٚلہِ کیٛاہ کر ژٕ سر؟ تیٚلہِ کر ژٕ ڈاے رول اَکہِ لٹہِ۔" تۄہہِ چھِ بیٹا پَیی، ییٚمہِ ساتہٕ بہٕ ڈاے کرن رول اَکہِ لٹہِ، تَتہِ ہیٚکہِ یِتھ یا 1، نتہٕ 2، نتہٕ 3، نتہٕ 4، نتہٕ 5 تہٕ نتہٕ کیٛاہ بیٹا، نتہٕ 6۔ یُس زن یہِ ایکسپیرمنٹ کوٚر مےٚ بیٹا، اَمہِ چیٖز کیٛاہ چھِ مےٚ کرٕنۍ ڈِٹرماین بیٹا؟ اَمہِ چیٖز چھِ مےٚ بیٹا کرٕنۍ ڈِٹرماین کیٛاہ؟ Sample space. ہاں بیٹا، ییٚمہِ ساتہٕ یہِ چھُ سمپل کوسچن، ییٚمہِ ساتہٕ تُہۍ سیمپل سپیس بیٹا ڈِٹرماین کٔرِو، یعنی بیٹا اگر زن آن ٹاسنگ اے کوین، یعنی ییٚمہِ ساتہٕ مےٚ گۄڈٕنیُک ٹاس کوٚر، اگر بیٹا اَتھ پٮ۪ٹھ آو ہیڈ، مےٚ چھِ بیٚیہِ تہِ کوین کرٕنۍ ٹاس، یعنی تیٚلہِ یی بیٚیہِ تہِ H، یعنی یورٕ ہیٚکہِ یِتھ یا H، یا کیٛاہ وَنو بیٹا، اگر H آو، یا یی أتھۍ سۭتۍ کیٛاہ بیٹا، یعنی اَتھ سۭتۍ یی ٹیل تہِ۔ کیٛازِ یُس زن سٹیج سیکنڈ چھُ بیٹا، اَتھ منٛز کیٛاہ چھُ مےٚ کرُن؟ یعنی مےٚ چھُ کرٕنۍ کوین بیٚیہِ تہِ ٹاس۔ یعنی اگر مےٚ فسٹ ٹاسس منٛز ہیڈ آو، بیٚیہِ تہِ چھِ کوین کرٕنۍ ٹاس۔ گوٚو اَتہِ ہیٚکہِ یِتھ یا HH، یا کیٛاہ بیٹا، یعنی یا یی بیٹا کیٛاہ، HT۔ ہاں بیٹا، اگر وۄنۍ ٹیل آو، یعنی اگر زن ٹیل آو، یعنی ٹاس فسٹس منٛز آو ٹیل، تیٚلہِ چھُ مےٚ ڈاے کرُن رول۔ ہاں بیٹا، یعنی اگر ٹیل آو، تیٚلہِ چھُ مےٚ ڈاے کرُن رول۔ ییٚمہِ ساتہٕ بہٕ ڈاے بیٹا رول کرن، اتھ ہیٚکہِ یِمو شیٚیو منٛز ہیٚکہِ یِتھ کانٛہہ تہِ پاسِبل آوُٹ کم، یا یی 1، یا یی 2، یا یی 3، یا یی 4، یا یی 5، یا یی 6۔ یعنی یا یی ٹیل 1، یا کیٛاہ وَنو بیٹا ٹیل 2، یا کیٛاہ وَنو بیٹا ٹیل 3، یا کیٛاہ وَنو بیٹا یعنی ٹیل 4، یا یی بیٹا ٹیل 6 یا ٹیل 5، یا کیٛاہ بیٹا، یعنی یا یی بیٹا ٹیل 6۔ تہٕ یُس زَن یہِ ایکسپیرمنٹ اوس بیٹا، یہِ ٲس اَمِچ سیمپل سپیس۔ تہٕ یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن کمپلیٖٹ۔ تہٕ اَمہِ پَتہٕ کَرون أسۍ بیٹا یعنی بیٛاکھ کوسچن سٹارٹ۔